سانہِ ٲخری قیام گٔہٕچ ٲخری سوٲرۍ یَتھ زَن توبوٗد چھُ وَنان. چوٗنٛکہِ توبوٗد یہِ چھِ زَمانے قٔدیٖم پٮ۪ٹھ اَکھ سُہ سوٲرۍ یُس أکِس مَیتَس سٲنِس ٲخری عیام سٲنِس ٲخری آرام گاہَس تانۍ واتناوان چھِ. آز کَرو أسۍ زاننٕچ کوٗشِش زِ یُس یہِ توبوٗد چھِ یہِ توبوٗد کِتھ پٲٹھۍ چھُ بَنان, اَتھ سایز کیٛاہ آسان چھُ, لَمبٲیی تہٕ چوڑٲیی کیٛاہ آسان چھِ, تہٕ یہِ کَمہِ مِٹیٖریَلُک چھُ بَناوان, آیا کہِ اَتھ منٛز کۭژاہ جِدت آیہِ, زَمانہٕ قٔدیٖمَس منٛز کیٛاہ ٲسۍ بَناوان, تہٕ یُس وٕنکٮ۪نَس موٗجوٗدٕ دور چھِ یَتھ دورَس منٛز کِتھ پٲٹھۍ چھِ یہِ توبوٗد بَناوان. تنویٖر صٲب, چوٗنٛکہِ وٕنکٮ۪نَس چھِ أسۍ تُہٕنٛدِس کارخانَس منٛز توبوٗد چھُو تُہۍ بَناوان, مےٚ ؤنۍتو یَتھ کامہِ منٛز کوٗتاہ ٹایم گوٚو تۄہہِ؟ مےٚ گوٚو یَتھ کامہِ منٛز گوٚو مےٚ ٹایم واریاہ, البتہ توبوٗد گٔے مےٚ بَناوان لگ بگ دَہ کَہہ ؤری. تہٕ مےٚ ؤنۍتو, چوٗنٛکہِ زَمانہٕ قٔدیٖمٕچ اگر أسۍ کَتھ کَرو یا پٔتمٮ۪ن 10-20 ؤرۍیَن ہٕنٛز کَتھ کَرو, آز برونٛہہ 20 ؤری اوس ہَچوٗ صندوٗق یِوان, ہَچوٗ توبوٗد اوس یِوان. چوٗنٛکہِ وٕنکٮ۪نَس چھُ یہِ مِٹیٖریَل آمُت, کۭژاہ فرق چھِ یُس سُہ مِٹیٖریَل اوس یُس ہَچوٗ توبوٗد اوس تہٕ یُس وٕنکٮ۪نَس یہِ ٹیٖنوٗ توبوٗد چھِ, اَتھ کۭژاہ فرق چھِ؟ اَتھ حظ چھِ فرق یِتھ پٲٹھۍ کہِ یُس ہَچوٗ توبوٗد اوس آسان سُہ چھِ گژھان وَزنی واریاہ حظ, البتہ یُس أسۍ یہِ چھِ ایلمونِیَمُک بَناوان توبوٗد حظ, یہِ چھِ لایِٹ ویٹ گژھان, ہُہ چھِ نِیَر اَباوُٹ کویِنٹَل کھنٛڈ گژھان وَزَن, یُس یہِ چھِ گژھان زیادٕ کھۄتہٕ زیادٕ 20-25 کِلوٗ وَزَن, یہِ چھِ ڈیوٗریبٕل آسان حظ واریاہ. تہٕ بیٚیہِ چھِ اَکھ چیٖز, لُکھ چھِنہٕ ہٮ۪کان وۄنۍ ہَچوٗ توبوٗد کِہیٖنۍ حظ, یہِ چھِ لایِٹ ویٹ گژھان, یہِ چھِ تِمَن گژھان تُلُن ترٛاوُن سَہل حظ. بیٚیہِ چھِ اَتھ أسۍ رانہٕ پٲٹھۍ تہِ بَناوان حظ, اگر کٲنٛسہِ کھڑا آسہِ غسل دیُن کھڑا تہِ ہیٚکہِ غسل دِتھ, اگر پَتھر بیٚیہِ آسہِ دیُن پَتھر بیٚیہِ تہِ ہیٚکہِ دِتھ. یعنی تُہُنٛد وَنُن چھُ اَتھ توبوٗدَس چھِ اَکھ مُکمل سٮ۪ٹ یِوان, اَکھ چھِ اَمیُک بۄکٕس آسان یَتھ توبوٗد چھِ وَنان, بیٚیہِ یُس سرٛانہٕ پٔٹۍ ییٚمِچ تُہۍ ذِکِر چھُو کَران, سرٛانہٕ پٔٹۍ یَتھ پٮ۪ٹھ أمِس مَیتَس غسل وغیرہ دِوان چھِ, گوٚو یہِ چھِ اَکھ کَمپٕلیٖٹ سٮ۪ٹ یِوان. بیٚیہِ چھِ اَتھ ٹٮ۪نٛٹ تہِ یِوان حظ, یُس غسل خان چھِنہٕ حظ برونٛہہ ٲسۍ تھاوان, مطلب أسۍ لَبہِ سۭتۍ کَران یِم لٔکرِ ہِنٛدۍ کینٛہہ ڈَنٛڈٕ کھڑا, پَتہٕ ٲسۍ تَتھ پٮ۪ٹھ ترٛاوان کَمَل وغیرہ, البتہ اَتھ چھِ اَسہِ کوٚرمُت بیٛاکھ چیٖز, أسۍ چھِ اَتھ ٹٮ۪نٛٹ تہِ حظ دِوان سۭتۍ جِناب. تنویٖر صٲب, چوٗنٛکہِ نارمَل سایز کیٛاہ چھِ اَمہِ توبوٗدُک آسان, یُس یہِ ٹیٖنوٗ توبوٗد تُہۍ چھُو بَناوان, نارمَل نہ سایز چھُس بہٕ وَنان, اَمِچ لینٛگٕتھ تہٕ برٛیڈٕتھ یعنی کہِ لَمبٲیی تہٕ چوڑٲیی کیٛاہ چھِ آسان؟ یہِ چھِ آسان حظ زیوٗٹھ آسان 7 فُٹہٕ, البتہ یُس اَتھ یہِ چوڑٲیی چھِ آسان یہِ کَلہٕ سایڈٕ 15 آنٛچہِ تہٕ کھۄرَس سایڈٕ چھِ آسان 18 آنٛچہِ, کیٛازِ اَتھ چھِ آسان ضٔروٗری تھاوُن کھۄر تہٕ شانٛد, أتۍ چھِ لَگان نَفرَس پَے کَپٲرۍ چھِ تھاوُن, مطلب مَیت کِتھ پٲٹھۍ چھِ ترٛاوٕنۍ اَتھ منٛز. نارمَل ویٹ کیٛاہ چھُ اَکہِ توبوٗدُک آسان وَزَن؟ نِیَر اَباوُٹ 15 کِلوٗ چھُ آسان, کَم کھۄتہٕ کَم چھُ 15 کِلوٗ آسان حظ. تنویٖر صٲب, کوٗت ٹایم گوٚو تۄہہِ یَتھ کاربارَس سۭتۍ, کوٗت ٹایم گوٚو تۄہہِ یَتھ کارخانَس سۭتۍ, تہٕ مُلٲزِم کۭتیٛاہ چھِ تۄہہِ ییٚتہِ؟ یَتھ سۭتۍ گوٚو مےٚ نِیَر اَباوُٹ, بہٕ اوسُس 6th پَران تہٕ پَتہٕ اوسُس بہٕ ہیٚچھان حظ, مطلب یہِ حظ چھِ اَسہِ پَنٕنُے جدی پَدری کارٕے, تہٕ مےٚ گوٚو یَتھ سۭتۍ ٹایم سِنٕس, مطلب بہٕ 6th اوسُس بہٕ پَران حظ, تَتہِ پٮ۪ٹھ ووت مےٚ ییٚتھی سۭتۍ. البتہ یُس توبوٗد چھُ, توبوٗد گوٚو مےٚ بَناوان حظ 10-10 ؤری, مےٚ چھِ نَفر ییٚتہِ حظ کٲرۍگَر, 8-10 کٲرۍگَر چھِ مےٚ ییٚتہِ کٲم کَران حظ, تہٕ ماشاء اللہ تِم تہِ چھِ کَران کٲم تہٕ أسۍ تہِ چھِ کَران کٲم. کۭژ ڈِمانٛڈ چھِ آسان اگر اٮ۪وریج أسۍ کَرو کَتھ, رٮ۪تہٕ اٮ۪وریج یا دۄہ یا ہَفتہٕ اٮ۪وریج, کَمہِ حِساب چھِ کۭژاہ ڈِمانٛڈ چھِ تۄہہِ یِمَن توبوٗدَن آسان؟ یَتھ چھِنہٕ اٮ۪وریج تیٖژ آسان حظ کِہیٖنۍ حظ, البتہ یہِ چھُ مَسجِد شریٖف وول اَکھ نی, ییٚمہِ ساتہٕ نی نہٕ تہٕ یہِ چھُ لایف ٹایم, اَتھ کیٛاہ گژھِ, یہِ گژھِ نہٕ خراب حظ کِہیٖنۍ, تہٕ ویسے ٹھیٖک ٹھاک شُکُر خۄدایَس کُن, مطلب چَلان چھِ یہِ ٹھیٖک ٹھاک. أسۍ چھِ سٲرسٕے کَران حظ یہِ ساوُتھَس تہِ, مطلب سرینگر تہِ چھِنہٕ یہِ بَناوان حظ, یہِ چھِ أسۍ بَناوان پَتہٕ چھِ نِوان تہٕ أڑۍ دُکاندار نِوان کٕننہٕ خٲطرٕ تہِ. چوٗنٛکہِ اگر أسۍ کَتھ کَرو زَمانہٕ قٔدیٖمٕچ, تَمہِ وقتہٕ یعنی کہِ آز برونٛہہ 20 ؤری اگر أسۍ زیادٕ پَتھ تہِ گژھو نہٕ کِہیٖنۍ, 20 ؤری برونٛہہ اگر گژھو, تَمہِ وقتہٕ اوس لٔکرِ ہُنٛد توبوٗد, اور سُہ اوس تُلنہٕ کِنۍ واریاہ ہیوی آسان, تہٕ کۭژاہ فرق چھِ باسان یَتھ مِٹیٖریَلَس تہٕ ہَچوٗ مِٹیٖریَلَس, کۭژاہ فرق چھِ باسان؟ واریاہ فرق, تَمہِ دۄہ اوس دِودارُک بَنان, سُہ اوس اَصٕل دِودار, چھُنہٕ مطلب معموٗلی لٔکٕر کِہیٖنۍ, سُہ چھُ واریاہ اَصٕل لٔکٕر, البتہ اَکُے چیٖز چھِ گژھان یُس دِودار, سُہ چھُ گژھان واریاہ گوٚب, کیٛازِکہِ ییٚمہِ ساتہٕ پَتہٕ کٲنٛسہِ چھِ وَنان مَرگُزار پٮ۪ٹھ یُتھُے مَیَت چھِ نِوان, پَتہٕ یُتھُے تورٕ واپَس, تَمہِ ساتہٕ چھِنہٕ پَتہٕ اَنان اَتھ واپَس تہِ حظ ہَچوِیَس کٕہٕنۍ, البتہ یَتھ چھِ شوقہٕ سانٕے تُلان, کیٛازِ یہِ چھِ لایِٹ ویٹ, اَمہِ موٗجوٗب جِناب. تنویٖر صٲب, یِم توبوٗدُک مِٹیٖریَل کَتہِ چھُ, یہِ چھا نٮ۪برٕ پٮ۪ٹھ یِوان کِنہٕ اَسہِ ییٚتہِ کٔشیٖرِ منٛزٕے چھُ تُہۍ یہِ مِٹیٖریَل مِلان؟ نہ, را مٮ۪ٹیٖریَل چھِ اَسہِ سورُے نٮ۪برٕ پٮ۪ٹھَے یِوان, ییٚتہِ ییٚتہِ چھِ کٔشیٖرِ منٛز کیٛاہ چھِ, کٔشیٖرِ منٛز چھِنہٕ کانٛہہ تیُتھ یوٗنِٹٕے ییٚتہِ بَنہِ حظ, یہِ چھِ ایلمونِیَم حظ آسان. اَکھ توبوٗد بَناونَس منٛز کوٗت ٹایم چھُ تۄہہِ لَگان, اگر تُہۍ نَفر زٕ یا ترٛےٚ کٔرِو یہِ کٲم,
کوٗتاہ ٹایم لَگہِ دۄہَس منٛز گژھیا کَمپٕلیٖٹ کِنہٕ اَتھ لَگہِ ٹایم نہ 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 دۄہَس منٛزٕے گژھِ کَمپٕلیٖٹ کیٛازِ گژھِ نہٕ کٔژ نَفر لَگَن أکِس توبوٗد بَناونَس منٛز سو دیٹ اَکھ یہِ چھُنہٕ أکسٕے پٮ۪ٹھ ڈِپٮ۪نٛڈ کینٛہہ وٕچھ حظ اَتھ چھِ ویلڈِنٛگ وول الگ بَناوَن وول الگ فِٹِنٛگ وول الگ پَتہٕ چھِ رنٛگ کَرَن وول تہِ الگ اَتھ چھِ پٮ۪وان ایلمونیَم پینٛٹ تہِ کھالُن اَسہِ سۭتۍ حظ فرٛیمَس یُس اَسہِ یُس جی آی یُک فرٛیم چھُنہٕ حظ پایپہِ ہُنٛد آسان تَتھ چھِ پٮ۪وان پَتہٕ ایلمونیَم پینٛٹ تہِ کَرُن یِم ٲسۍ تنویٖر صٲب یِم یَتھ توبوٗد بَناونٕکۍ اَکھ مٲہِر چھِ مٲہِر کٲرگر چھِ یِمَن سۭتۍ چھِ واریاہ نَفر یَتھ کارخانَس منٛز یہِ توبوٗد فیکٹِرٛی منٛز چھِ یِم وٕنکٮ۪نَس أسۍ موٗجوٗد یَتھ توبوٗد فیکٹِرٛی منٛز چھِ یِمَن واریاہ کٲرگر پانَس سۭتۍ اور یِہُنٛد وَنُن چھُ زِ آلموسٹ چھِ رٮ۪تَس کَم سے کَم 5-7 ایوریج توبوٗد أسۍ بَناوان اور اَتھ چھِ میٹیٖریَل آسان سِلوَر کَلرُک ایلمونیَم تہٕ پَتہٕ چھِ کوٹِنٛگ وغیرہ اَتھ گژھان یہِ چھُ بَڑٕ محفوٗظ روزان اَمہِ توبوٗدُک سایز چھُ آسان 7 فُٹ چھِ زیچھر آسان 5 آنٛچہِ چھِ أمِس چوڑٲیی آسان